وٕچھتو نُنر کِژھ سپیشل چھِ گٔمٕژ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ ذایقہ کشمیٖری کِچنس منٛز چھِ أسۍ آز نُنر رَنٕنۍ، تہٕ نُنر کِتھ کٔنۍ چھِ ہۄکھناوٕنۍ، سُہ تہِ کَرو أسۍ تۄہہِ سۭتۍ شِیر۔ تِکیٛازِ یہِ نُنر چھَنہٕ تاپہٕ سۭتۍ ہۄکھان کِہیٖنۍ۔ اگر أسۍ یہِ سیوٚدُے سیوٚدُے ییٚتٮ۪تھ کَڑون تہٕ پَتہٕ ترٛاوون تاپَس۔ بسم اللہ کٔرِتھ کَڑون وۄنۍ أسۍ یہِ نُنر۔ وٕچھتو نُنر کۭژاہ اَصٕل چھِ۔ یَتھ نُنرِ چھِ میڈِسنل ویلیوٗ۔ یہِ چھِ صحتہٕ باپتھ سٮ۪ٹھٕے مُفیٖد۔ بسم اللہ۔ نُنر کَڑون أسۍ موٗل ہٮ۪تھ، تِکیٛازِ اَمہِ کِس موٗلَس تہِ چھِ واریاہ اہمیت۔ یہِ نُنر ہٮ۪کو أسۍ موٗل ہٮ۪تھ بویِل کٔرِتھ تہٕ پَتہٕ ہٮ۪کو اَمیُک آب تہِ أسۍ چٮ۪تھ۔ اَسہِ چھِ وارِ منٛز واریاہ نُنر تہٕ مےٚ دوٚپ، اَکھ رَنو أسۍ سیُن تہِ، بیٚیہِ تھاوو أسۍ وَنٛدَس خٲطرٕ ہۄکھناوٕنۍ تہِ۔ تہٕ ہۄکھناونُک ٹیکنیٖک تہِ کَرٕ بہٕ تۄہہِ سۭتۍ آزٕ شِیر۔ وٕچھتو، ییٚمیُک یہِ موٗل تہِ چھِ واریاہ اہمیت تھاوان تہٕ اَتھ تہِ چھُ میڈِسنل ویلیوٗ۔ وۄنۍ کٔڑ مےٚ ییٖژاہ نُنر تہٕ اَمہِ پَتہٕ وٕچھتو یَتھ نُنرِ کیٛاہ کَرٕ بہٕ۔ وۄنۍ چھِ مےٚ یَتھ نُنرِ گۄڈٕ چھۄکھ ہن زٕ ژور کَڑٕنۍ اَصٕل پٲٹھۍ۔ یہِ گژھِ بِلکُل صاف گژھٕنۍ۔ اَتھ گژھِ یہِ میٚژ سٲرٕے نیرٕنۍ، یُس اَتھ موٗلَس چھِ آسان لٲرِتھ۔ فِلحال ترٛاوٕ بہٕ أڑہن أڑہن تہٕ بہٕ کَڑٕ یَتھ چھۄکھ۔ وۄنۍ کَرَن بہٕ گۄڈٕ ییٚمہِ منٛز رَننہٕ باپَتھ نُنَر تیار۔ بسم اللہ الرحمن الرحیم۔ أسۍ ٲسۍ ییٚمہِ نُنرِ ہِنٛدِ ؤتھرٕ ییٚتہِ رَنان، تِکیٛازِ یہِ چھِ گَرسٕے منٛز آسان، وارِ منٛزٕے آسان، یہِ چھِنہٕ مٔلۍ پٮ۪وان اَنٕنۍ کینٛہہ۔ اس لیے چھِنہٕ أسۍ یَتھ تِتھ کٔنۍ قدٕر زانان، یِتھ کٔنۍ اَمِچ قدٕر زانٕنۍ گٔژھ۔ وۄنۍ گوٚو، آز کل چھَس بہٕ اَتھ سٮ۪ٹھٕے قدٕر کران تہٕ اَمہِ چہِ لایہِ لایہِ دَنہِ تہِ ترٛاوو أسۍ أتھۍ سۭتۍ تہٕ باقٕے یُس نیرِ، سُہ ہن ہۄکھناوو أسۍ۔ ہۄکھنٲیِتھ نُنَر استعمال کرنٕکۍ چھِ واریاہ طریٖقہٕ۔ أسۍ ہٮ۪کون رٔنِتھ تہِ، رَننہٕ علاوٕ ہٮ۪کو أسۍ اَتھ نُنرِ پوڈَر تہِ بَنٲیِتھ تہٕ یُس أسۍ مصالَن منٛز استعمال ہٮ۪کون کٔرِتھ۔ تاکہِ وٕہٕرۍ ؤرِیَس کَرون أسۍ یہِ استعمال، تِکیٛازِ اَتھ چھُ میڈِسنل ویلیوٗ، یہِ چھُ صحتہٕ باپتھ واریاہ مُفیٖد۔ یِتھَے کٔنۍ کَڑٕ بہٕ یِمَن یہِ ؤتھرٕ دار لٲو لٲو پَن تُلۍ ہن، دَنہِ ہن ہٮ۪تھ تہٕ باقٕے ہن یُس اَتھ موٗلہٕ دار بَچان چھُ، سُہ کَرٕ بہٕ تٔتھۍ ہٕنٛدۍ سۭتۍ ایڈ، یُس مےٚ ہۄکھناونہٕ باپتھ چھِ تھاوٕنۍ۔ وۄنۍ کٔر مےٚ ییٖژاہ نُنرِ ہُنٛد تیار تہٕ رَننہٕ باپتھ۔ یہِ ترٛاوٕ بہٕ وۄنۍ بسم اللہ کٔرِتھ یَتھ جالہِ منٛز۔ تہٕ یُس مےٚ یَتھ سرپوشَس منٛز باقٕے ہن تھٲو، تہٕ یہِ ہن چھِ مےٚ سِوٕنۍ۔ تہٕ سِوِتھ چھِ یہِ کَرٕنۍ تیار تاپَس ترٛاوٕنۍ۔ ییٚتھی نِکرایہِ مےٚ یِم پرٛانہٕ کُجہِ زٕ ژور تہِ بَگارَس خٲطرٕ۔ وۄنۍ یُس مےٚ یہِ سِوٕنۍ چھِ، یہِ ترٛاوٕ بہٕ گۄڈٕ یَتھ لیٚجہِ منٛز، بسم اللہ کٔرِتھ۔ یَتھ ترٛاوٕ بہٕ نُنہٕ چمچہٕ کھنٛڈ تہٕ اَمہِ علاوٕ ترٛاوٕ بہٕ اَتھ لیٚدرِ چمچہٕ اکھ تہِ۔ وۄنۍ دِمہٕ بہٕ یَتھ تھوڑا کھلَن تہٕ اَتھ تھاوٕ بہٕ ڈَکَن دِتھ۔ یَپٲرۍ ترٛاوٕ بہٕ بسم اللہ کٔرِتھ یَتھ لیٚجہِ وۄنۍ تیٖل، یَتھ منٛز مےٚ رَننہٕ باپَتھ چھِ نُنَر ترٛاوٕنۍ۔ تیٖل گوٚو گرم تہٕ وۄنۍ ترٛاوٕ بہٕ بسم اللہ کٔرِتھ اَتھ منٛز یہِ پرٛان ہن۔ یہِ کَرَن بہٕ فرٛاے۔ پرٛان ہن گٔے فرٛاے تہٕ وۄنۍ ترٛاوٕ بہٕ اَتھ یہِ زیٖرِ پھٔلۍ ہن بسم اللہ کٔرِتھ۔ سۭتی کَرٕ بہٕ وۄنۍ اَتھ پٮ۪ٹھ یہِ نُنرِ ہن تہِ ایڈ۔ بسم اللہ۔ یَتھ دِژ مےٚ کھلنہٕ زٕ ژور تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ وۄنۍ یَتھ نوٗن۔ نوٗن چھُ یَتھ آسان کَمٕے ترٛاوُن، تِکیٛازِ اَتھ چھُ نُنَر پیوٚمُت ناوٕے، اَتھ چھُ نُنہٕ مَزٕ آسان۔ وۄنۍ تھاوٕ بہٕ یَتھ ڈَکنہٕ دِتھ أکِس دۄن مِنٹَن۔ بسم اللہ الرحمن الرحیم۔ دۄن ترٛٮ۪ن مِنٹَن تھوٚو مےٚ یہِ ڈَکنہٕ دِتھ۔ اَمہِ پَتہٕ وٕچھتو تُہۍ، اَتھ چھُ دَم لوٚگمُت تہٕ وۄنۍ ترٛاوٕ بہٕ یَتھ یِمہٕ مصالہٕ۔ یَتھ چھِ بِلکُل سِمپٕل مصالہٕ آسان ترٛاوٕنۍ۔ تہٕ اَمہِ تور چھِ تۄہہِ پَنٕنۍ مرضی، اگر کانٛہہ یژھِ اَتھ منٛز مزیٖد مصالہٕ استعمال کَرٕنۍ۔ تہٕ وۄنۍ گوٚو، اَتھ چھِنہٕ زیادٕ مصالہٕ شوٗبان کینٛہہ۔ اَتھ ترٛاوٕ بہٕ مرژٕوانٛگُن اَکھ چمچہٕ، لیٚدرِ اوٚڑ چمچہٕ، گرم مصالہٕ رَژھِ ہنا اَکھ، تہٕ بیٚیہِ ترٛاوٕ بہٕ اَتھ بٲدیان چمچہٕ اَکھ۔ اَمہِ پَتہٕ دِمہٕ بہٕ اَتھ کھلَن۔ اَتھ ٲس ترٛٲومٕژ اورٕ رَس ہن، سُہ رَس ہن ژَمے اَتھ۔ تہٕ وۄنۍ یُس مےٚ اَتھ مصالہٕ ترٛوو، یہِ تہِ گژھِ أتھۍ سۭتۍ فرٛاے۔ وٕچھتو تُہۍ وۄنۍ، یَتھ لوٚگ تٔلیُن تہٕ بسم اللہ کٔرِتھ ترٛاوٕ بہٕ وۄنۍ یَتھ رَس ہن۔ أتھۍ رَسٕنۍ منٛز دِمہٕ بہٕ وۄنۍ اَتھ پاکھ تہٕ اَتھ گژھِ یہِ رَسٕنۍ ژَمٕنۍ، مگر ٹھانٛڈ ہن تھاووس دِتھ۔ پٔتۍ کِنۍ دِمو أسۍ یَتھ ہِش نُنرِ تہِ نظر، یَتھ کیٛاہ دٔلیٖل چھِ گٔمٕژ۔ بسم اللہ الرحمن الرحیم۔ وٕچھتو وۄنۍ تُہۍ، یَپٲرۍ کِنۍ تہِ چھِ یہِ نُنَر گرٛٮ۪کان، یُس مےٚ تاپَس ترٛاوٕنۍ چھِ۔ یَپٲرۍ کِنۍ چھِ یہِ نُنَر تہِ تیار آمٕژ، یُس مےٚ ہۄکھناوٕنۍ چھِ۔ یہِ تہِ والہٕ بہٕ وۄنۍ گَگہٕ پٮ۪ٹھ لیٚج بۄن تہٕ یہِ پھِرَن بہٕ چھانہِ منٛز تہٕ پَتہٕ ترٛاوَن یہِ مَجمَس پٮ۪ٹھ شیٖرِتھ تہٕ تھاوُن تاپَس۔ ترٛاوو یَتھ یِم سَبٕز مَرژٕوانٛگَن تہِ۔ رُہَن اوس مےٚ گۄڈٕنٮ۪تھ مٔشتٕے گوٚمُت تہٕ وۄنۍ ترٛاووس رُہَن تہِ۔ وۄنۍ والو دامبرِ پٮ۪ٹھ بسم اللہ کٔرِتھ یہِ لیٚج بۄن۔ یہِ چھِ ییٖژاہ گرم۔ وٕچھتو وۄنۍ، یہِ گٔے ہنا ٹھنٛڈ ہِش تہٕ وۄنۍ پھِرون یہِ چھانہِ منٛز بسم اللہ کٔرِتھ۔ وۄنۍ پَشپاوون یہِ ہنا، تَمہِ پَتہٕ ترٛاوون أکِس مَجمَس پٮ۪ٹھ تہٕ تھاوون تاپَس کُنَتھ۔ وۄنۍ وٕچھتو تُہۍ، یُس یَتھ یہِ آبہٕ ہن درٛایہِ، دَپان برٛونٛہہ کالہِ ٲسۍ یہِ آبہٕ ہن تہِ یِوان چٮ۪نہٕ۔ وۄنۍ آز ما یی اَسہِ من، تہٕ آز چھُ سون مِزاج بدل، جنٛک فُڈ کھے کھے گوٚمُت۔ نَتہٕ چھِ ٲسمٕتۍ پَتھ کالہِ وَنان زِ یہِ آبہٕ ہن تہِ چھِ صحت خٲطرٕ بَڑٕ مُفیٖد۔ تہٕ وۄنۍ ترٛاوَن بہٕ یہِ بسم اللہ کٔرِتھ یَتھ مَجمَس پٮ۪ٹھ تاپَس۔ ییٚلہِ یہِ ہۄکھِ وارٕ کارٕ تہٕ تۄہہِ سۭتۍ تہِ کَرٕ بہٕ شِیر، ییٚلہِ أسۍ وَنٛدَس منٛز رَنون پَتہٕ یہِ وارٕ کارٕ، اِنشاء اللہ الرحمن۔ فی الحال گٔژھ ہۄکھٕنۍ اَصٕل پٲٹھۍ۔ وٕچھ تہٕ وۄنۍ کوٚڑ مےٚ یَتھ اَصٕل پٲٹھۍ واش تہٕ یہِ گژھِ بِلکُل خۄشِک۔ وۄنۍ گوٚو، راتَس چھِنہٕ یہِ نیٚبرٕ کَنۍ تھاوٕنۍ کینٛہہ، تِکیٛازِ شبنم چھِ پٮ۪وان تہٕ بیٚیہِ چھُ کُنہِ وقتہٕ روٗد ہٮ۪کان پٮ۪تھ تہٕ تیٚلہِ گژھِ یہِ خراب۔ یہِ چھِ شامَن تھاوٕنۍ پَتہٕ أنٛدرٕ کَنۍ، نَتہٕ چھِ تھاوٕنۍ وَرَنڈاہَس پٮ۪ٹھ ساحلِس کُن، ییٚتٮ۪ن نہٕ اَتھ روٗد یا شبنم پیٚیہِ کینٛہہ۔ اَدَے ہیٚکہِ یہِ وَنٛدَس خٲطرٕ پرٛزٔرٕو روٗزِتھ۔ وۄنۍ تُلو یہِ ٹھانٛڈ تھوٚد تہٕ دِموس نظر۔ اَتھ ژَمے یہِ سٲرٕے رَسہٕ ہن۔ وٕچھ تو، یہِ گٔے وۄنۍ خۄشِک۔ کَترِوِس بانَس منٛز چھُ الگٕے ٹیسٹ گژھان پرٛٮ۪تھ کُنہِ چیٖزَس۔ وۄنۍ والون گَگہٕ پٮ۪ٹھ لیٚج بۄن تہٕ تۄہہِ سۭتۍ تہِ کَرو شِیر زِ اَتھ نُنرِ کیُتھ ٹیسٹ آسہِ گوٚمُت۔ تھاووس گۄڈٕ ٹھانٛڈ ہن دِتھ تہٕ والون وۄنۍ بسم اللہ کٔرِتھ گَگہٕ پٮ۪ٹھٕ بۄن۔ بسم اللہ کٔرِتھ شیرو وۄنۍ أسۍ یَتھ ٹوٗرِ پیالَس منٛز یہِ نُنرِ ہن۔ وٕچھ تو وۄنۍ نُنَر کِژھ سپیشَل چھِ بَنیمٕژ تہٕ اَتھ کیُتھ مَزٕ آسہِ، سُہ تہِ کَرو أسۍ تۄہہِ سۭتۍ شِیر۔ مےٚ اَکھ ٹوٗکرِ ہن تہٕ اورٕ درٛاے اَتھ یہِ ژیٚٹۍ ٹوٗرِ پیٖلہٕ ہن۔ وۄنۍ ترٛاوو یَتھ یِم پُدنٕچہِ کینٛہہ کٔلی پٮ۪ٹھٕ۔ نُنرِ رَسہِ کوٚر مےٚ ٹیسٹ وٕنکٮ۪ن بَتہٕ وَرٲے تہٕ اَتھ چھُ بَڑٕ مَزٕ گوٚمُت۔ تہٕ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرۍزیون شِیر۔ یِمو نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل آسہِ سَبسکرایب کٔرمٕژ، تِم کٔرۍتَن چَنَل سَبسکرایب۔ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتَن سون فیس بُک پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیوَن ہٕنٛز نوٹِفِکیشَن آسہِ تۄہہِ تامَتھ بر وقت واتان۔ انشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔